علی اکبر گُرِ پیوٚمُت، فریاد دیُتُن، وداع کوٚرُن، ٲخری سلام کٔرٕن پننِس بابس، یُس دِل پھُٹ اوسُس۔ یا ابتا علیک منی السلام، بابا خدا حافظ، بہٕ درٛاسے، مےٚ کوٚرُے جان قربان۔ ھذا جدی رسول اللہ، یہِ کیٛاہ چھُ رسول خدا؟ أمِس چھُ اتھس کٮ۪تھ کوثرُک جام۔ دپان چھِ حسین عجل، ولہٕ جلدی، وۄنۍ کٔرۍ زِ نہٕ تکلیف، مےٚ دِتُے تکلیف، وۄنۍ کٔرۍ زِ نہٕ۔ یہِ گٔے اکھ صدا۔ بیٛاکھ صدا گوٚو جناب زینب کبریٰ۔ پۄپھٕ دٮ۪دِ جناب زینب سُنٛد، ہتا میانہِ دِلکہِ میوٕ، ہتا میانہِ گوٚبرٕ مورٕ حقا، میانہِ علی مورٕ حقا۔ بیٛاکھ اکھ صدا گوٚو، یہِ کٔمۍ سُنٛد؟ پوٚترٕ مٲلِس امام حسینُن۔ یا ولدی یا علی۔